السلام عليكم ورحمة الله وبركاته. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه. الصلاة والسلام على نبيه الهادي إلى رضوانه، وعلى آله وأصحابه وأعوانه وسلم تسليما كثيرا. أما بعد. علم العقیدہس متعلق چھِ سلسلہٕ وار دروس جاری۔ أزکِس درسس اندر پرو أسۍ انشاءاللہ ارکان الایمان، ایمانٕکۍ ارکان۔ اسلٲمی عقیدہ یُس چھُ، سُہ چھُ کینٛژن بُنیادن پٮ۪ٹھ تہٕ کینٛژن اصوٗلن پٮ۪ٹھ قٲیِم۔ اسلٲمی عقیدہ یُس چھُ، سُہ چھُ کینٛژن اصوٗلن پٮ۪ٹھ، کینٛژن بُنیادن پٮ۪ٹھ قٲیِم۔ یِمن اصوٗلن تہٕ بُنیادن أسۍ ونان چھِ، یِم ہسا گٔے ایمانٕکۍ ارکان۔ کُل مِلا کر چھِ ایمانس شےٚ رُکُن۔ اکھ گوٚو الایمان باللہ، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انُن۔ بیٚیہِ گوٚو ملائکہ، فرشتن پٮ۪ٹھ ایمان انُن۔ نمبر 3، کتابن پٮ۪ٹھ ایمان انُن۔ نمبر 4، پیغمبرن پٮ۪ٹھ ایمان انُن۔ نمبر 5، آخرت کِس دۄہس پٮ۪ٹھ ایمان انُن۔ اور نمبر 6، تقدیر، تمیُک خیر تہٕ تمیُک یُس شر چھُ، تتھ پٮ۪ٹھ ایمان انُن۔ یِم چھِ ایمانٕکۍ شےٚ بُنیٲدی ارکان۔ یِمن شۄنوٕنی ارکانن ہٕنٛز دلیل چھےٚ قرآنِ کریٖمس اندر تہِ اور رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن فرامینن اندر تہِ۔ قرآن اندر کیٛاہ دلیل چھےٚ؟ رب العالمین بیان فرمان، "لیس البر ان تولوا وجوہکم قبل المشرق والمغرب۔" نیکی چھنہٕ یہِ کینٛہہ زِ تُہۍ پنٕنۍ بٕتھۍ کٔرِوا مشرقس کُن یا مغربس کُن، یہِ چھنہٕ نیکی۔ تیٚلہِ کیٛاہ چھےٚ نیکی؟ "ولکن البر"، نیکی چھےٚ یہِ، "من آمن باللہ"، نیکی گٔے تٔمۍ سٕنٛز ییٚمۍ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اوٚن۔ گوٚو گۄڈٕنیُک رُکُن، کتھ پٮ۪ٹھ اوٚنُن ایمان؟ اللہ تعالیٰ ہس پٮ۪ٹھ اوٚنُن ایمان۔ "والیوم الآخر"، بیٚیہِ کتھ پٮ۪ٹھ اوٚنُن ایمان؟ ٲخرت کِس دۄہس پٮ۪ٹھ۔ کٔژ گٔے؟ گٔے زٕ رُکُن۔ "والملائکۃ"، بیٚیہِ اوٚنُن ایمان کتھ پٮ۪ٹھ؟ فرشتن پٮ۪ٹھ۔ کٔژ رُکُن گٔے؟ ترٛےٚ۔ "والکتاب"، بیٚیہِ کتابہِ پٮ۪ٹھ ایمان۔ کٔژ گٔے؟ ژور۔ "والنبیین"، بیٚیہِ پیغمبرن پٮ۪ٹھ اوٚنُن ایمان۔ کٔژ گٔے؟ پانٛژھ۔ أکسٕے آیتس منٛز آیہِ ایمانٕکۍ پانٛژھ رُکُن أکسٕے جایہِ بیان کرنہٕ۔ اتہِ کُس رُکُن ہُریو؟ تقدیرس پٮ۪ٹھ۔ سُہ چھُ اللہ تعالیٰ بیٚیِس جایہِ بیان فرمان، "انا کل شیء خلقناہ بقدر"۔ بے شک اَسہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کوٚرمُت أکِس تقدیرس تحت۔ "انا کل شیء"، بے شک اَسہِ چھُ پرٛٮ۪تھ اکھ چیٖز، "خلقناہ"، پٲدٕ کوٚرمُت، "بقدر"، أکِس تقدیرس تحت۔ یہِ گوٚو قرآنہٕ سۭتۍ ایمانٕکۍ کٔژ ارکان؟ شےٚ ارکان۔ امِچ دلیل چھےٚ سُنتس اندر تہِ، مشہوٗر حدیث، یتھ أسۍ حدیث جبریل چھِ ونان، ام الاحادیث، احادیثن ہٕنٛز موج۔ تتھ اندر چھُ جبریل أکِس شخص سٕنٛزِ شکلہِ اندر یِتھ رسول اللہ صلی اللہ علیہ وسلمن مختلف سوالات کران۔ یِمو اندر اکھ سوال چھُ، "اخبرنی عن الایمان"، مےٚ دِیِو حض خبر تُہۍ کتھ متعلق؟ ایمانس متعلق۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھُ جواب دِوان؟ "ان تؤمن باللہ"، ایمان گوٚو ژٕ انکھ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، "وملائکتہ"، ژٕ انکھ اللہ تعالیٰ سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ ایمان، "وکتبہ"، تٔمۍ سٕنٛزن کِتابن پٮ۪ٹھ ایمان، ورسله، تٔمۍ سٕنٛدٮ۪ن پیغمبرن پٮ۪ٹھ ایمان، والیوم الآخر، ٲخرت کِس دۄہس پٮ۪ٹھ انکھ ایمان، وتؤمن بالقدر خیره وشره، بیٚیہِ انکھ ژٕ ایمان کتھ پٮ۪ٹھ؟ تقدیٖرس پٮ۪ٹھ، چاہے تمیُک خٲر ٲسۍتن یا تمیُک شر ٲسۍتن۔ یِم گٔے ایٖمانٕکۍ کٔژ ارکان؟ پانٛژھ۔ پانٛژھ حض کِنہٕ شےٚ؟ ہا، شےٚ ارکان۔ یِم یِم شےٚ بُنیٲدی ارکان چھِ، بُنیاد چھِ ایٖمان چھِ، اتھ پٮ۪ٹھ ٲسۍ مُتفق سٲری پیغمبر تہٕ ساری شریعت۔ یُس تہِ پیغمبر اللہ تعالیٰ ہن مبعوث کوٚر، یتھ تہِ قومس کُن مبعوث آو کرنہٕ، یۄس تہِ کِتاب اللہ تعالیٰ ہن نازل کٔر یا شریعت بنٲو، پرٛٮ۪تھ کانٛہہ پیغمبر تہٕ پرٛٮ۪تھ کانٛہہ رسول اوس مُتفق کمن پٮ۪ٹھ؟ یِمن ایٖمان کٮ۪ن شٮ۪ن ارکانن پٮ۪ٹھ۔ اور اکھ انسان چھُنہٕ تیٖتِس کالس مؤمن، ییٖتِس کالس نہٕ سُہ یِمن شٮ۪نوٕنی ارکانن پٮ۪ٹھ کیٛاہ آسہِ تھاوان؟ ایٖمان آسہِ تھاوان۔ اگر کٲنٛسہِ شخصن ایٖمان کیو یِمو شیٚیو ارکانو منٛز کُنہِ أکِس رُکنس انکار کوٚر، چاہے اللہ تعالیٰ ہس ایٖمان اننہٕ نِش انکار کوٚرُن، یا فرشتن انکار کوٚرُن، یا پیغمبرن انکار کوٚرُن، یا کِتابن انکار کوٚرُن، یِمو شیٚیو ارکانو منٛز اگر کانٛہہ شخص کُنہِ أکِس رُکنس انکار کران چھُ، خرج من الایمان الی الکفر، سُہ چھُ ایٖمان منٛز نیران اور کتھ اندر داخل گژھان؟ کفرس اندر داخل گژھان۔ امِچ دلیٖل کیٛاہ چھےٚ؟ امِچ دلیٖل کیٛاہ چھےٚ؟ کہِ یُس ایٖمان کیو شیٚیو ارکانو منٛز کُنہِ أکِس رُکنس کیٛاہ کرِ؟ انکار کرِ، سُہ چھُ کافر، کفرس منٛز گژھان داخل۔ اللہ تعالیٰ بیان فرماوان، ومن یکفر باللہ، یُس اللہ تعالیٰ ہس انکار کرِ، وملائکتہ، یُس اللہ تعالیٰ سٕنٛدٮ۪ن فرشتن انکار کرِ، وکتبہ، تٔمۍ سٕنٛزن کِتابن انکار کرِ، ورسلہ، تٔمۍ سٕنٛدٮ۪ن پیغمبرن انکار کرِ، والیوم الآخر، یا ٲخرت کِس دۄہس کیٛاہ کرِ؟ انکار کرِ، فقد ضل ضلالا بعیدا، سُہ گوٚو دوٗرچہِ گمراہی اندر مبتلا، سُہ گوٚو واریاہ زیادٕ دوٗر گمراہ۔ یِتھے کٔنۍ رب العالمین بیان فرمان، ان الذین یکفرون باللہ، بے شک یِم لوٗکھ اللہ تعالیٰ ہس انکار چھِ کران، بیٚیہِ یِم انکار چھِ کران اللہ تعالیٰ سٕنٛدٮ۪ن پیغمبرن، ویریدون ان یفرقوا بین اللہ ورسلہ، بیٚیہِ یِم یژھان چھِ جُدٲیی ترٛاوٕنۍ اللہ تعالیٰ ہس تہٕ تٔمۍ سٕنٛدِس پیغمبرس درمیان تفرقہ یژھان ترٛاوٕنۍ۔ ویقولون نؤمن ببعض ونکفر ببعض، بیٚیہِ یِم لُکھ یہِ ونان چھِ کہِ بعضس ہسا چھُ اَسہِ ایٖمان اوٚنمُت، مگر بعض مانو نہٕ أسۍ، أڑِس پٮ۪ٹھ کرو أسۍ، اوٚڑ کرو نہٕ أسۍ اوٚڑ دیٖن ایٚکسیٚپٹ، اور باقٕے مانو نہٕ أسۍ کِہیٖنۍ۔ ویریدون ان یتخذوا بین ذلک سبیلا، بیٚیہِ یِم یژھان چھِ اتھ درمیان کانٛہہ وتھ اختیار کرٕنۍ۔ اولئک هم الکافرون حقا، یِم ہسا چھِ پٔزۍ پٲٹھۍ حقا کفار۔ واعتدنا للکافرین عذابا مہینا، اَسہِ ہسا چھُ کٲفرن ہٕنٛدِ خٲطرٕ رسوا کُن عذاب تھوٚمُت تیار۔ یتھ آیتس منٛز کیٛاہ آو وننہٕ؟ یِم اللہ تعالیٰ ہس انکار کرن، گوٚو اکھ چیٖز۔ بیٚیہِ یِم پیغمبرن انکار کرن۔ ترٛیٚیِم چیٖز، یِم اللہ تعالیٰ ہس تہٕ تٔمۍ سٕنٛدٮ۪ن پیغمبرن درمیان یژھن کیٛاہ ترٛاوُن؟ تفرقہ ترٛاوُن۔ کٔژ گٔے؟ ترٛےٚ چیٖز۔ ژوٗرِم چیٖز، یِم ونن أسۍ ہسا چھِ بعضس پٮ۪ٹھ ایٖمان انان، بعضس ہسا چھِ أسۍ انکار کران۔ أتھۍ درمیان آسن کانٛہہ وتھ اختیار کران۔ امہِ پتہٕ کٔژ چیٖز گٔے؟ یِمن ژۄنوٕنی چیٖزن متعلق کیٛاہ آو بیان کرنہٕ؟ اولئک هم الکافرون حقا، یِم چھِ پٔزۍ پٲٹھۍ کفار، کافر۔ واعتدنا للکافرین عذابا مہینا، اور کفارن ہٕنٛدِ خٲطرٕ چھُ اَسہِ رسوا کُن عذاب تھوٚمُت تیار کٔرِتھ۔ یِم وَنان آسَن، اَسہِ چھُ بعضس پٮ۪ٹھ ایٖمان، مثال کے طور پر اللہ تعالیٰ ہَس پٮ۪ٹھ اَنان ایٖمان، یِم تفرقہ آسن تراوان اللہ تعالیٰ ہس، یہِ چھُ ومن یطع الرسول فقد اطاع اللہ، ییٚمۍ رسول سٕنٛز اطاعت کٔر، تٔمی کٔر اللہ تعالیٰ سٕنٛز اطاعت۔ تفرقہ مطلب گوٚو اللہ تعالیٰ ہس پٮ۪ٹھ انن یِم ایمان، رسولس مانن نہٕ کِہیٖنۍ۔ سمجھ چھا یِوان؟ کٔژ رُکُن چھُ وۄنۍ ایٖمانس؟ کیٛاہ کیٛاہ؟ اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان، ٹھیٖک۔ یِم چھِ شےٚ ارکان کَمِکۍ؟ ایٖمانٕکۍ۔ یِمو منٛز اگر کُنہِ أکِس رُکنس سۭتۍ کٲنٛسہِ اِنکار کوٚر یا کُفُر کوٚر، سُہ چھُ کافر سپدان۔ یہِ کَمہِ سۭتۍ زون اَسہِ؟ قرآن چہِ آیتہِ سۭتۍ، بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم فرامین چھِ۔ وۄنۍ چھُ ایٖمانُک یُس گۄڈٕنیُک رُکُن چھُنہ، سُہ کیٛاہ چھُ؟ الایمان باللہ، اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان اَنُن۔ اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان اَنُن یُس چھُنہ، یہِ چھُ مُختٔلِف نُقاطن پٮ۪ٹھ مُشتمِل۔ اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان اَننُک مطلب کیٛاہ گوٚو؟ اَتھ چھِ مُختٔلِف نُقاط۔ گۄڈٕنیُک چیٖز، اللہ تعالیٰ سٕنٛز معرفت آسٕنۍ۔ اللہ تعالیٰ سٕنٛز معرفت آسٕنۍ۔ دوٚیِم چیٖز، اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایٖمان آسُن۔ ٹھیٖک چھا؟ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم چیٖز، اللہ تعالیٰ سٕنٛدِس توحیٖدس پٮ۪ٹھ کیٛاہ آسُن؟ ایٖمان آسُن۔ اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان اننُک مطلب کیٛاہ گوٚو وۄنۍ؟ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ نمبر 1، أسۍ وَنو گۄڈٕنٮ۪تھ اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایٖمان آسُن۔ دوٚیِم چیٖز، اللہ تعالیٰ سٕنٛز معرفت تہٕ پہچان آسٕنۍ۔ تہٕ ترٛیٚیِم چیٖز، ایٖمان آسُن کتھ پٮ۪ٹھ؟ اللہ تعالیٰ سٕنٛدِس توحیٖدس، وحدانیتس پٮ۪ٹھ۔ وۄنۍ وٕچھو أسۍ اللہ تعالیٰ سٕنٛز معرفت، یُس اَسہِ گۄڈٕنیُک چیٖز اتھ الایمان باللہس تحت ووٚن۔ دپان، ان اول ما یجب علی الانسان معرفته هو ان یعرف اللہ عز وجل۔ گۄڈٕنیُک چیٖز ییٚمِچ معرفت أکِس مُسلمانس پٮ۪ٹھ، أکِس اِنسانس پٮ۪ٹھ واجب چھےٚ، سُہ چھُ کیٛاہ؟ أمِس گژھِ معرفت آسٕنۍ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ یہِ چھُ گۄڈٕنیُک واجب تہٕ گۄڈٕنیُک فرض أکِس اِنسانس پٮ۪ٹھ زِ یہِ آسہِ پننِس رۄبس، پننِس خالقس تہٕ معبوٗدِ برحقس پرزناوان۔ أمِس آسہِ تٔمۍ سٕنٛز معرفت۔ توے چھُ رب العالمین قرآنِ کریٖمس اندر بیان فرماوان، فاعلم انہ لا الہ الا اللہ واستغفر لذنبک وللمؤمنین والمؤمنات۔ اللہ تعالیٰ سورۃ محمد آیت نمبر 19 اندر بیان فرمان، فاعلم، تُہۍ زٲنِو، تُہۍ کٔرِو علم حاصل، تُہۍ کٔرِو معرفت حاصل۔ کتھ متعلق؟ انہ لا الہ، کہ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق۔ گوٚو، لا الہ الا اللہ ہٕچ معرفت کرٕنۍ کیٛاہ چھےٚ؟ یہِ گوٚو گۄڈٕنیُک حُکُم۔ لا الہ الا اللہ ہٕچ معرفت کیٛاہ گوٚو؟ بیٚین الفاظن اندر اللہ تعالیٰ سٕنٛز معرفت۔ سۭتۍ رب العالمین بیان فرمان، واستغفر لذنبک، بیٚیہِ کٔرِو تُہۍ استغفار پننٮ۪ن گۄناہن ہٕنٛدِ خٲطرٕ، بیٚیہِ مؤمنن خٲطرٕ، بیٚیہِ مؤمناتن خٲطرٕ۔ یہِ چھا عمل؟ عملہِ برونٛٹھ کیٛاہ آو وننہٕ؟ معرفت۔ کمِچ؟ لا الہ الا اللہ۔ امہِ سۭتۍ کیٛاہ توٚروٕ تۄہہِ فکرِ؟ امہِ سۭتۍ توٚر یہِ فکرِ کہِ اللہ تعالیٰ سٕنٛز معرفت چھےٚ گۄڈٕ واجب، تمہِ پتہٕ چھِ عمل۔ اللہ تعالیٰ سٕنٛدِس ذاتس متعلق علم آسُن یُس چھُ، یہِ چھُ گۄڈٕنیُک فرض أکِس انسانس پٮ۪ٹھ، امہِ پتہٕ کیٛاہ چھےٚ؟ عمل۔ توے چھِ الامام البخاری رحمہ اللہ پننہِ صحیح اندر اکھ باب گنڈان، سُہ چھُ تۄہہِ سارنٕے معلوم۔ کیٛاہ؟ باب العلم قبل القول والعمل۔ باب یتھ بارس منٛز کہِ کتھِ برونٛٹھ تہٕ عملہِ برونٛٹھ کیٛاہ چھُ؟ العلم۔ عثمان رضی اللہ عنہ چھُ بیان کران، فرموو رسول اللہ صلی اللہ علیہ وسلم، من مات وهو يعلم أنه لا إله إلا الله دخل الجنة۔ یُس شخص فوت سپدیو، ییٚمِس شخصس موت آو یتھ حالتس اندر کہِ تٔمِس اوس علم کمیُک؟ لا الہ الا اللہ۔ تٔمِس اوس علم کٔمِس متعلق؟ اللہ تعالیٰ ہس متعلق۔ تٔمۍ اوس اللہ تعالیٰ زونمُت، پرزنومُت، دخل الجنہ، سُہ گژھِ جنتس اندر داخل۔ یتھ حدیثس اندر چھُ نبی اکرم صلی اللہ علیہ وسلم وضاحت کران کہ کلمہ توحیدُک علم کوٗتاہ اہم چھُ، تہٕ یہِ چھُ گۄڈٕنیُک واجب أکِس انسانس پٮ۪ٹھ، اور اتھ پٮ۪ٹھ مرُن کوٗتاہ فضیلتُک حامل چھُ۔ اور علمُک اپوزٹ کیٛاہ چھُ؟ علمُک اپوزٹ چھُ جہل۔ ییٚمِس انسانس اندر جہالت آسہِ، یِہے جہالت چھےٚ سبب بنان زِ سُہ چھُ اتھ کلمہ توحیدس مخالفت کران۔ یتھ امتس اندر چھِ أسۍ وٕچھان واریاہ لُکھ تِم یِم زیوِ سۭتۍ لا الہ الا اللہ پرن وٲلۍ چھِ، مگر ییٚمہِ ساتہٕ عمل أسۍ تِہنٛز وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ تِہنٛزٕ کامہِ چھِ وٕچھان، تِم چھِ بالکل مخالف یہِ تِم پننہِ زیٚیہِ ونان چھِ۔ سبب کیٛاہ چھُ؟ سبب چھِ جہالت۔ تِمن چھُنہٕ علم گوٚمُت حاصل کمیُک؟ لا الہ الا اللہ۔ توے چھُ ابو الحسن الاشعری بیان فرماوان، اجمعوا، اجماع چھُ علماہن ہُنٛد یتھ پٮ۪ٹھ، على ان النبي صلى الله عليه وسلم دعا جميع الخلق الى معرفة الله۔ اجماع چھُ علماہو یتھ پٮ۪ٹھ کوٚرمُت کہِ نبی اکرم صلی اللہ علیہ وسلمو دِژ دعوت تمام مخلوقس کوکُن؟ الى معرفة الله، اللہ تعالیٰ سٕنٛز معرفت حٲصِل کرنس کُن۔ یہِ چھُ گۄڈٕنیُک چیٖز لازم تہٕ واجب۔ کتھ تحت؟ الایمان باللہ، ایمانُک گۄڈٕنیُک رُکُن یُس أسۍ پران چھِ۔ امہِ پتہٕ کیٛاہ ووٚن مےٚ دوٚیِم چیٖز؟ اتھ الایمان باللہ سۭتۍ یُس تعلق چھُ تھاوان، سُہ گوٚو الایمان بوجود اللہ تعالی۔ اللہ تعالیٰ سُنٛد وجوٗد یُس چھُ، تتھ پٮ۪ٹھ ایمان آسُن۔ أکِس مُسلمانس گژھِ پژھ آسٕنۍ کہِ آ، اللہ تعالیٰ چھُ پٔزۍ پٲٹھۍ، حق چھُ یہِ، شک گژھِ نہٕ اتھ متعلق آسُن بالکل تہِ کِہیٖنۍ۔ ابو الولید الباجی رحمہ اللہ چھُ بیان فرماوان، اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان آسُن یُس چھُ، اتھ پٮ۪ٹھ ہسا چھِ مُختٔلِف چیٖز دلالت کران، یا یہِ ہسا چھُ مُختٔلِف چیٖزو سۭتۍ ثٲبِت، مُختٔلِف دلائلو سۭتۍ ثٲبِت۔ مثلاً، نمبر 1، یہِ ہسا چھُ فطرت سۭتۍ ثٲبِت۔ کینٛہہ ادلہ چھِ تِم، یِہُنٛد تعلق کتھ سۭتۍ چھُ؟ فطرتس سۭتۍ۔ فطرت چھےٚ بذات خود اکھ دلیل کہِ اللہ تعالیٰ سُنٛد وجوٗد ہسا چھُ برحق۔ دوٚیِم چیٖز، عقل۔ دوٚیِم چیٖز کیٛاہ چھُ؟ عقل۔ تِم چھِ بیان فرمان، عقلہِ سۭتۍ تہِ چھُ یہِ ثابت سپدان کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق، اللہ تعالیٰ چھُ پٔزۍ پٲٹھۍ، اتھ اندر چھُنہٕ کُنہِ قٕسمُک شک۔ ترٛیٚیِم چیٖز، الشرع۔ قرآن تہٕ احادیث، یِم تہِ ہسا چھِ واضح دلائل یتھ کتھِ پٮ۪ٹھ کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ سمجھ چھا یِوان؟ وۄنۍ زانو أسۍ سٹیپ وایز اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان انُن۔ امہِ کیو ادلہ منٛز چھِ گۄڈٕنِچ دلیل کیٛاہ؟ الفطرہ، فطرت۔ ابو الولید الباجی رحمہ اللہ چھُ بیان فرماوان، فطرت کیٛاہ گوٚو؟ تۄہہِ چھا معلوم فطرت کیٛاہ گوٚو؟ نیچر۔ دپان، الفطرة في كلام العرب الخلقة۔ عربی زبانہِ اندر چھِ فطرت ونان کتھ؟ الخلقہ، پٲدٕ کرنس۔ مثلاً، عرب چھِ کران یوٗز، فطر اللہ الخلق، فطر اللہ الخلق، اللہ تعالیٰ ہن ہسا کٔر مخلوق پٲدٕ۔ وۄنۍ کیٛاہ چھُ اتھ فطرہس معنی؟ خلق، پٲدٕ کٔر اللہ تعالیٰ ہن، خلقہ۔ شرعاً کتھ چھِ فطرت ونان؟ شاباش۔ یہِ چھُنہ واریاہ پوٚرمُت فطرت۔ نہ، سُہ گٔے قدرت۔ فطرت کتھ ونو؟ دپان، الحالة التي خلقوا عليها من الإيمان والمعرفة والإقرار بالربوبية۔ فطرت گوٚو ایمانٕچ سۄ حالت یتھ پٮ۪ٹھ اکھ انسان پٲدٕ آو کرنہٕ۔ ییٚمہِ ساتہٕ انسان پٲدٕ آو نہ کرنہٕ، پٲدٕ کرنہٕ وِزِ کیٛاہ اوس أمۍ سُنٛد ایمان؟ أمِس کیٛاہ اوس آمُت وننہٕ؟ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق، اللہ تعالیٰ سٕنٛز وحدانیت چھِ برحق، توحید الوہیہ، توحید ربوبیہ، توحید اسماء و صفات اوس أمۍ سُنٛد ایمان آمُت بناونہٕ۔ نمبر 2، ییٚمہِ ساتہٕ یہِ انسان پٲدٕ آو کرنہٕ، امہِ ساتہٕ کیٛاہ حالت ٲس پٲدٕ کرنہٕ وِزِ؟ أمِس ٲس معرفت رب العالمین سٕنٛز۔ یہِ اوس پننِس رۄبس پرزناوان، یہِ اوس پننِس رۄبس زانان۔ ترٛیٚیِم چیٖز، یہِ اوس رب العالمین سٕنٛدِ ربوبیتُک اقرار کران، "الست بربکم؟" قالوا بلی۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن سوال کوٚر تِمن، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ تِمو کیٛاہ ووٚن؟ کیٛازِ نہٕ؟ تُہۍ حض چھِو بے شک سٲنۍ رۄب۔ گوٚو، اتھ حالتس پٮ۪ٹھ چھُ آسان اکھ انسان آمُت کیٛاہ کرنہٕ؟ پٲدٕ کرنہٕ۔ أتھۍ چھِ ونان أسۍ فطرت۔ وۄنۍ کتھ چھِ ونان فطرت؟ سۄ ایمانٕچ حالت یتھ پٮ۪ٹھ اکھ انسان پٲدٕ چھُ یِوان کرنہٕ۔ گوٚو، غریٖزٕ چھا اللہ تعالیٰ ہن أکِس انسانس اندر یہِ فطرتن تھوٚومُت زِ ژےٚ چھُے اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، اللہ تعالیٰ سٕنٛدِس توحیٖدس پٮ۪ٹھ ایمان۔ توے چھُ ابو ہریرہ رضی اللہ عنہ بیان فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلمو، "ما من مولود الا یولد علی الفطرہ۔" یُس تہِ بچہِ تولد سپدان چھُ، سُہ چھُ سپدان تولد کتھ پٮ۪ٹھ؟ فطرتس پٮ۪ٹھ۔ فطرت کیٛاہ گوٚو اتٮ۪ن؟ ایمانس پٮ۪ٹھ۔ فطرت کیٛاہ گوٚو اتٮ۪ن؟ اسلامس پٮ۪ٹھ۔ تٔمِس چھُ آسان دِلس اندر اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، اللہ تعالیٰ سٕنٛز معرفت بٔسِتھ، اللہ تعالیٰ سُنٛد توحیٖد بٔسِتھ، اسلام بٔسِتھ۔ مگر امہِ پتہٕ کیٛاہ چھُ گژھان؟ فأبواه، امہِ پتہٕ یُس أمۍ سُنٛد مول موج چھُ آسان، یهودانه، یا تہٕ چھِس یہوٗدۍ بناوان، او ینصرانه، یا تہٕ چھِس نصرٲنۍ بناوان، او یمجسانه، یا تہٕ چھِس مجوسی بناوان، یا بیٚیہِ کانٛہہ امہِ پتہٕ۔ اگر مول موج أمِس یہوٗدۍ چھُ، یہِ چھُ أمِس امہِ پتہٕ بدلاوان، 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 یہِ چھُ أمِس نِش مختلف اسباق رٹان، یہِ بچہِ، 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 یوٚتام یہِ کیٛاہ چھُ، یہوٗدی چھُ بنان۔ وۄنۍ اگر مول موج نصرٲنۍ چھُ آسان، یہِ چھُ وٕچھان مول موج کیٛاہ چھُ مےٚ کران، یہِ چھُ یِمے اسباق رٹان، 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 یوٚتَتھ تام یہِ کیٛاہ چھُ بنان، نصرٲنۍ چھُ بنان۔ مگر ییٚتٮ۪ن آو نہٕ یہِ بیان کرنہٕ کینٛہہ کہِ مول موجی ہسا چھُ أمِس، اگر مُسلمان آسٮ۪س، تیٚلہِ چھُس مُسلمان بناوان۔ کیٛازِ؟ تِکیٛازِ سُہ چھُ گۄڈٕنیتھٕے، سُہ چھُ اصل، سُہ چھےٚ بُنیاد، سۄے چھےٚ فطرت۔ ابو ہریرہ رضی اللہ عنہ چھُ یہِ حدیث بیان کرنہٕ پتہٕ اللہ تعالیٰ سٕنٛز یہِ آیت تہِ تلاوت فرمان، فطرت اللہ، یِہے چھِ اللہ تعالیٰ سٕنٛز سۄ فطرت، التی فطر الناس علیہا، یتھ پٮ۪ٹھ اللہ تعالیٰ ہن سٲری لُکھ چھِ کیٛاہ کٔرمٕتۍ؟ پٲدٕ۔ وۄنۍ کیٛاہ چھےٚ یہِ فطرت؟ الایمان باللہ، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ الاسلام، لا تبدیل لخلق اللہ، ذلک الدین القیم۔ اللہ تعالیٰ سٕنٛدِس مخلوقس چھنہٕ کُنہِ قٕسمٕچ تبدیلی، تہٕ یِہوٚے چھُ کیٛاہ؟ مضبوٗط دیٖن، قیم، قائم، مضبوٗط دیٖن۔ عیاض المجاشعی رضی اللہ عنہ چھِ روایت کران، بیان فرمان، فرمو رسول اللہ صلی اللہ علیہ وسلم، انی خلقت عبادی حنفاء کلہم۔ رسول اللہ صلی اللہ علیہ وسلم چھِ پانہٕ روایت کران کٔمِس نِش؟ رب العالمینس نِش۔ وۄنۍ کُس حدیث چھُ یہِ؟ حدیث قدسی۔ عیاض المجاشعی چھُ صحابیس ناو، رضی اللہ عنہ۔ یِم چھِ روایت کران کٕمن نِش؟ رسول اللہ صلی اللہ علیہ وسلم نِش۔ رسول اللہ صلی اللہ علیہ وسلم کٕمن نِش چھِ روایت کران؟ رب العالمینس نِش۔ بیان فرمان، فرمو رب العالمینن، انی خلقت عبادی حنفاء کلہم۔ مےٚ ہسا چھِ پنٕنۍ سٲری بندٕ پٲدٕ کٔرمٕتۍ کیٛاہ؟ حنفاء، حنیف۔ پرٛٮ۪تھ کانٛہہ بندٕ چھُ اللہ تعالیٰ پانہٕ بیان فرماوان، پرٛٮ۪تھ کانٛہہ بندٕ چھُ مےٚ کیٛاہ پٲدٕ کوٚرمُت؟ حنیف۔ حنیف کیٛاہ گوٚو؟ یکرو چھُ اتھ یِوان ترجمہٕ کرنہٕ۔ حنیف چھِ ونان یُس شرکہٕ نِش آسہِ بے رغبت گوٚمُت۔ کمہِ نِش؟ شرکہٕ نِش آسہِ بے رغبت گوٚمُت اور امہِ پتہٕ آسہِ توحیٖدس کُن مٲیِل۔ شرک ترٲوِتھ کتھ پٮ۪ٹھ ڈٔٹِتھ؟ توحیٖدس پٮ۪ٹھ آسہِ ڈٔٹِتھ۔ اتھ چھِ أسۍ ونان کیٛاہ؟ حنیف۔ گوٚو بیٚین الفاظن اندر چھُ اللہ تعالیٰ بیان فرماوان، "انی خلقت عبادی حنفاء کلہم"، مےٚ ہسا چھِ پنٕنۍ سٲری بندٕ پٲدٕ کٔرمٕتۍ موحد، یِمن اوس توحید بٔسِتھ۔ مگر پتہٕ کیٛاہ گوٚو؟ "وَإِنَّهُمْ أَتَتْهُمُ الشَّيَاطِينُ"، امہِ پتہٕ ہسا آیہِ یِمن نِش شیطان۔ پتہٕ تِم شیاطین الانس ٲسۍتن یا شیاطین الجن ٲسۍتن۔ انسانو منٛز تہِ چھِنہ بعض شیطان آسان، اکھ آسہِ ہدایتس پٮ۪ٹھ، توحیدس پٮ۪ٹھ، یی کانٛہہ شخص ترٛایہِ أمۍ سٕنٛدِس دِلس اندر شُبہہ، أتھۍ شُبہس اتباع کران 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 واتہِ یہِ، یہِ ترٛایہِ اللہ تعالیٰ ہس أتی تہٕ لاگہِ باقین پرستش کرٕنۍ۔ یِتھ کٔنۍ واریاہ علماء سوء چھِ توحید ترٛٲوِتھ کوکُن دعوت دِوان؟ قبر پرستی کُن دعوت دِوان، کُلٮ۪ن ہٕنٛزِ پرستش کُن دعوت دِوان، یا کُنہِ جایہِ آسہِ جٲلۍ، تٔتھۍ جالہِ سۭتۍ توکل کرنٕچ، تٔتھۍ جالہِ پٮ۪ٹھ توکل کرنٕچ دعوت دِوان، تُہۍ گٔنٛڈِو سا دٔج، اَمہِ سۭتۍ گژھِ پتہٕ یِتھ کٔنۍ، یِتھ کٔنۍ۔ چھِ مُختٔلِف، یِم گٔے شیاطین الانس، یِم چھِ، تِم تہِ چھِ یِوان أکِس موحدس نِش، تاکہِ تِم ڈالن أمِس کَمہِ نِش؟ اَمہِ سلیٖم فطرت نِش، اَمہِ توحیٖد نِش۔ اور یِم وۄنۍ شیاطین الجن چھِ، تِہنٛز چھےٚ کٲمٕے یِہے۔ بیان فرمان، "وَإِنَّهُمْ أَتَتْهُمُ الشَّيَاطِينُ"، سٲری بندٕ ٲسۍ مےٚ توحیٖدس پٮ۪ٹھ پٲدٕ کٔرمٕتۍ، مگر امہِ پتہٕ آیہِ یِمن نِش شیاطین، "فاجتالتهم عن دینہم"، تِمو ڈٲلۍ یِم کمہِ نِش؟ پننہِ دیٖنہٕ نِش۔ "وحرمت علیہم ما احللت لہم"، یِمو شیطانو کوٚر یِہنٛدِ خٲطرٕ تہِ کینٛژھا حرام، یہِ مےٚ اوس یِہنٛدِ خٲطرٕ حلال کوٚرمُت۔ "وامرتہم"، بیٚیہِ دیُت یِموٕے شیاطینو یِمن حُکم کمیُک؟ "ان یشرکوا بی"، کہِ یِم کرن اللہ تعالیٰ سۭتۍ شرک، "ما لم انزل بہ سلطانا"، یتھ شرکس پٮ۪ٹھ اللہ تعالیٰ ہن کانٛہہ دلیٖل نٲزِل چھنہٕ کٔرمٕژ کِہیٖنۍ۔ گوٚو، انسان تۄہہِ دعوت دِیہِ اللہ تعالیٰ سُنٛد توحیٖد ترٛٲیِتھ شرکس کُن، یا جِن تۄہہِ دعوت دِیہِ اللہ تعالیٰ سٕنٛز کیٛاہ ترٛٲوِتھ؟ توحیٖد ترٛٲوِتھ شرکس کُن۔ یہِ انسان تہِ چھُ تیٚلہِ کمو منٛز؟ شیاطیٖنو منٛز، تہٕ یہِ جِن تہِ چھُ شیاطیٖنو منٛز۔ اگر أسۍ وٕچھو، اکثر لُکھ یُس یتھ مذہبس سۭتۍ تعلق چھُ تھاوان، تِم چھا اللہ تعالیٰ سٕنٛدِ یا رۄب سٕنٛدِ وجوٗدُک اقرار کران کِنہٕ انکار؟ اکثریت چھےٚ اکثر لُکن ہٕنٛز کیٛاہ؟ اقرارس پٮ۪ٹھ۔ نصرٲنۍ تہِ چھِ مانان، یہوٗدۍ تہِ چھِ مانان، سِکھ تہِ چھِ مانان، ہیٚنٛدۍ تہِ چھِ مانان، مُسلمان تہِ چھِ مانان۔ اکثریت چھےٚ، یِم پتہٕ پٮ۪ٹھ لُکھ آے یا یِم یِن تہِ، اکثریت چھےٚ لُکن ہٕنٛز کیٛاہ؟ تِم چھِ رۄب سٕنٛدِس وجوٗدس کیٛاہ کران؟ اقرار کران۔ ہاں، لُکن اندر چھِ اکھ لۄکٕٹ جماعت، یِمو ٹوٹلی انکار کوٚر، یِمن أسۍ ملحدین چھِ ونان، یا یِتھے کٔنۍ اکھ جماعت دہریہ۔ ہاں، اِوٕن اگر أسۍ فرعون تہِ وٕچھو نا، فرعونن کوٗتاہ انکار کوٚر، ہاں، قارونن کوٗتاہ انکار کوٚر، یِم ٲسۍ بٔڑۍ بار دُشمن تتھ زمانس اندر اسلامٕکۍ ٲسۍ نا، مگر یِمن تہِ اوس دِلس اندر یہِ یقیٖن کہِ رب العالمین سُنٛد وجوٗد چھُ برحق۔ امِچ دلیٖل، ابن تیمیہ رحمہ اللہ چھُ بیان فرمان، "اشہر من عرف تجاہلہ وتظاہرہ بانکار الصانع فرعون"۔ دپان، خالق سٕنٛدِس وجوٗدس انکار کرن وول یُس چھُ، اتھ بارس منٛز چھِ ساروی کھۄتہٕ بٔڑ مشہوٗر شخصیت زاننہٕ آمٕژ وٕنیُک تام کۄس؟ فرعون سٕنٛز شخصیت، ییٚمۍ تجاہل عارفانہ کوٚر اللہ تعالیٰ سٕنٛدِس کتھ؟ اتھ وجوٗدس پٮ۪ٹھ۔ وقد كان مستيقنا في الباطن، مگر اندروٗنی طور اوس سُہ یقیٖن تھٲوِتھ، آ، پٔزۍ پٲٹھۍ چھُ۔ توے تہِ ووٚن موسیٰ علیہ السلامن کٔمِس؟ فرعونس، "لقد علمت ما انزل هؤلاء الا رب السماوات والارض"۔ اے فرعون، ژےٚ چھی معلوم کہِ یِم کٔرۍ آسمانن تہٕ زٔمیٖنن ہٕنٛدی رۄبن نٲزِل۔ یہِ چھُ موسیٰ علیہ السلام کٔمِس وَنان؟ فرعونس، ژےٚ چھی معلوم۔ اور یِتھے کٔنۍ رب العالمین بیٚیِس جایہِ بیان فرماوان، "وجاوزنا ببني إسرائيل البحر فأتبعهم فرعون وجنوده"۔ بنی اسرائیل یُس موسیٰ علیہ السلام سُنٛد گِروہ اوس، تِہنٛدِ خٲطرٕ ہسا کوٚر اَسہِ سمندر کیٛاہ؟ چاک، تہٕ تاکہِ تِم گژھن امہِ تھرٛوٗ پار۔ فَأَتْبَعَهُمْ فِرْعَوْنُ وَجُنُودُهُ۔ اتباع کمو کٔر یِمن؟ پتہٕ پتہٕ کم ٲسۍ؟ فرعون تہٕ تٔمۍ سٕنٛز لشکر۔ بَغْيًا وَعَدْوًا، بغاوت کٔرِتھ تہٕ دشمنی انجام، دشمنی مول لے کے، ہاں۔ حَتَّىٰ إِذَا أَدْرَكَهُ الْغَرَقُ، یوٚتَتھ تام کہِ یہِ فرعون ہیوٚتُن کیٛاہ گژھُن؟ غرق گژھُن۔ پتہٕ کیٛاہ ووٚنُن؟ قَالَ آمَنتُ أَنَّهُ لَا إِلَٰهَ إِلَّا الَّذِي آمَنَتْ بِهِ بَنُو إِسْرَائِيلَ۔ أمۍ ووٚن اَمہِ ساتہٕ، وۄنۍ ہسا اوٚن مےٚ ایمان تٔمِس معبوٗدِ برحقس پٮ۪ٹھ، ییٚمِس ورٲے کٕہٕنۍ معبوٗدِ برحق چھُنہٕ، ہاں، ییٚمِس پٮ۪ٹھ ایمان چھُ اوٚنمُت کٔمۍ؟ بنو اسرائیلن۔ وَأَنَا مِنَ الْمُسْلِمِينَ، بیٚیہِ ہسا چھُس بہٕ وۄنۍ مُسلمانن منٛز۔ یوٚتام نہٕ أمۍ سٕنٛدِس نفسس منٛز یقیٖن آسہِ ہا، تیٚلہِ کَتہِ وَنہِ ہا یہِ اَمہِ ساتہٕ لا الہ الا اللہ؟ سمجھ چھِ یِوان؟ گوٚو فرعون یا یِم تہِ طغات پتھ کُن گُزریمٕتۍ چھِ، تِم تہِ ٲسۍ رب العالمین سٕنٛدِس کتھ؟ وجوٗدس ایمان أنِتھ۔ یہِ گوٚو فطرتن کیٛاہ؟ فطرتٕچ دلیٖل یتھ پٮ۪ٹھ کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ امہِ پتہٕ ووٚن مےٚ دوٚیِم دلیٖل کیٛاہ چھےٚ؟ عقلی دلائل۔ عقلہِ سۭتۍ تہِ چھُ ثابت کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ توے چھُ اللہ تعالیٰ کینٛہہ مختلف جاین قرآنِ کریٖمس اندر مختلف سوال تِتھۍ کران، یِم سیوٚدُے کتھ چھِ سٹرائک کران؟ عقلہِ۔ اللہ تعالیٰ چھُ سوچ و وچار کرنس پٮ۪ٹھ، تفکر کرنس پٮ۪ٹھ اُبھاران تِمو آیتو ذٔریعہٕ۔ مثال، اللہ تعالیٰ بیان فرمان، "أَمْ خُلِقُوا مِنْ غَيْرِ شَيْءٍ أَمْ هُمُ الْخَالِقُونَ"۔ کیٛاہ یِم چھا کٲنٛسہِ بناون وٲلۍ سٕنٛدِ بناونہٕ ورٲے پٲدٕ گٔمٕتۍ، کِنہٕ یِمے چھِ بناون وٲلۍ؟ سمجھ چھا یِوان؟ "أَمْ خُلِقُوا مِنْ غَيْرِ شَيْءٍ"، کیٛاہ یِم چھا خالق سٕنٛدِ بناونہٕ ورٲے، پٲدٕ کرنہٕ ورٲے پٲدٕ گٔمٕتۍ، پانے آمٕتۍ وجوٗدس منٛز؟ "أَمْ هُمُ الْخَالِقُونَ"، کِنہٕ یِمے چھِ خالق، یِمے چھِ پٲدٕ کرن وٲلۍ؟ "أَمْ خَلَقُوا السَّمَاوَاتِ وَالْأَرْضَ"، کِنہٕ آسمان تہٕ زٔمیٖن چھُ یِموٕے پٲدٕ کوٚرمُت؟ "بَلْ لَا يُوقِنُونَ"، حقیٖقت چھِ یِم چھِنہٕ یقیٖن تھاوان کِہیٖنۍ تہِ۔ یِمو سوالو ذٔریعہٕ کیٛاہ تُہۍ لبان؟ اللہ تعالیٰ سٕنٛدۍ یِم سوال چھِ، "أَمْ خُلِقُوا مِنْ غَيْرِ شَيْءٍ"، کیٛاہ یِم چھا آمٕتۍ خالق سٕنٛدِ ورٲے پٲدٕ کرنہٕ؟ أکِس اِنسانَس چھُ پننہِ جایہِ معلوٗم، یہِ چھُنہٕ بناون وٲلۍ سٕنٛدِ بناونہٕ ورٲے پانے آمُت وجوٗدس، چھا کِنہٕ نہ؟ أسۍ روزو ییٚتٮ۪ن یِتھ کٔنۍ وٕچھان، ٹھیٖک چھا؟ خاندار چھُ تہٕ خاندارِنۍ چھےٚ، یِم روزن دوٗر دوٗر بِہِتھ۔ أسۍ وٕچھو تماشہٕ، بچہِ کر زیٚوِ۔ یِیا پانے؟ یِیا؟ کِہیٖنۍ یی نہٕ۔ ییٚلہِ نہٕ یہِ اِنسان وۄنۍ پانہٕ بنیومُت چھُ خالق سٕنٛدِ ورٲے، اَمہِ پتہٕ چھُ دوٚیِم سوال، کِنہٕ یِہوٚے چھُ خالق؟ أمِس چھِنہٕ بعض اوقاتن اندر کانٛگٕر تگان بناوٕنۍ، ہاں، پٮ۪نسل نہٕ تگان گرُن، یہِ کیٛاہ بنایہِ اِنسانس؟ سمجھ چھا یِوان؟ گوٚو اَتٮ۪ن تہِ چھُ اِنسان کیٛاہ؟ بے بس۔ "أَمْ خَلَقُوا السَّمَاوَاتِ وَالْأَرْضَ"، کِنہٕ آسمان تہٕ زٔمیٖن چھِ یِموٕے پٲدٕ کٔرمٕتۍ؟ وۄنۍ کیٛاہ چھُو تۄہہِ باسان؟ اِنسانس اگر وننہٕ یِیہِ، کِنہٕ آسمان تہٕ زٔمیٖن چھُتھ ژےٚ بنوومُت، سُہ کیٛاہ سونٛچہِ اَتٮ۪ن؟ گژھِ نا بے بس؟ دعویٰ کٔمۍ کوٚر آسمانن تہٕ زٔمیٖنن ہٕنٛدِ پٲدٕ کرنُک؟ اِنسان اگر دعویٰ کرِ تہِ، ٹھیٖک چھُ، کوٚر اِنسانن دعویٰ۔ بیٚیہِ کٔمۍ چھُ وٕنیُک تام، کٔمۍ چھُ دعویٰ کوٚرمُت آسمانن تہٕ زٔمیٖنن ہٕنٛدِ پٲدٕ کرنُک؟ یا تہِ چھُ کُنہِ ساتہٕ اِنسانن کوٚرمُت، فرعون ہیوٗ، یا تہِ چھُ اللہ تعالیٰ ہن کوٚرمُت۔ سمجھ چھا یِوان؟ اِنسان سُنٛد دعویٰ کیٛاہ چھُ؟ مسترد، یہِ چھُ باطل، تِکیٛازِ اَسہِ چھُ معلوٗم اِنسانس چھُنہٕ یوٗتاہ طاقت کینٛہہ۔ یہِ زٔمیٖن چھےٚ باقین پلینٹن نزدیٖک کیٛاہ؟ باقین تارکن نزدیٖک ایٹم مانو أسۍ، تَمہِ کھۄتہٕ تہِ لۄکٹُے۔ پتہٕ اَتھ زٔمیٖنہِ منٛز یوٗتاہ حقیٖر اِنسان اکھ پیوٗنٛت، یہِ کیٛاہ بنایہِ وۄنۍ کاینات؟ یہِ کیٛاہ بنایہِ آسمان؟ گوٚو أمۍ سُنٛد دعویٰ سپدیو مسترد، باطل۔ اَتہِ کُس بچو؟ اللہ تعالیٰ سُنٛد دعویٰ چھُ تیٚلہِ پوٚز۔ یہِ چھِ مگر کۄم مانان؟ مُسلمان مانان، باقٕے چھِنہٕ یہِ مانان کِہیٖنۍ۔ وٕچھِو وۄنۍ عقلہِ سۭتۍ دٔلیٖل اَتھ پٮ۪ٹھ کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ ابو الحسن الاشعری بیان فرماوان، "إن القطن لا يجوز أن يتحول غزلا مفتولا ثم ثوبا منسوجا بغير ناسج ولا صانع ولا مدبر۔" دَپان یُس پھمب تُہۍ وٕچھان چھُو، پھمب چھُو وٕچھمُت؟ پھمب حض، کیٛاہ یہِ چھا مُمکِن یہِ پھمب گژھِ بذاتِ خود تبدیٖل کَتھ اندر؟ داغن منٛز۔ اور اَمہِ پتہٕ گژھن تِم داغ پانے تبدیٖل أکِس پلوس منٛز، ووننہٕ آمتِس پلوس منٛز، یوٚتَتھ تام نہٕ اَتھ گۄڈٕنٮ۪تھ کُس پھمب کَتَن وول آسہِ، پتہٕ ییرَن وول آسہِ، پتہٕ بناوَن وول آسہِ۔ سمجھ چھا یِوان؟ چھا یہِ مُمکِن؟ دَپان، "ومن اتخذ قطنا"، اگر کٲنٛسہِ پھمب تھوٚو برونٛہہ کنہِ، "ثم انتظر"، اَمہِ پتہٕ روٗدُس تماشہٕ وٕچھان انتظارس منٛز، یہِ ہسا یی پانے کتنہٕ۔ ٹھیٖک چھا؟ پتہٕ ہسا بنہِ یہِ پانے اکھ کپُر، یہِ یی ووننہٕ پانے، أکِس کتنہٕ ورٲے، کتن وٲلۍ سٕنٛدِ ورٲے، أکِس بناون وٲلۍ سٕنٛدِ ورٲے۔ دپان، أمِس کیٛاہ ونو أسۍ؟ "كان عن المعقول خارجا"۔ یہِ چھُ معقول نِش، یہِ چھُ عقلہِ نٮ۪بر۔ یہِ چھُ جہالتس منٛز دٲخل یُتھ انسان یُس یِژھ حرکت کرِ، چھا کِنہٕ نہ؟ "وكذلك من قصد إلى برية"، یِتھے کٔنۍ اگر کانٛہہ شخص خۄشک زٔمیٖن وٕچھِ، پلاٹ، زٔمیٖن پلاٹ وٕچھِ، یہِ گژھِ اوٚتن۔ سمجھ چھا یِوان؟ "لم يجد فيها قصرا مبنيا"، اتٮ۪ن وٕچھ نہٕ یہِ کانٛہہ گرٕ تعمیٖر کٔرِتھ، کانٛہہ محل تعمیٖر کٔرِتھ کِہیٖنۍ۔ "فانتظر"، امہِ پتہٕ روزِ یہِ انتظارس منٛز، وٕچھِ کہِ وٕنۍ گژھِ یہِ میٚژ پانے جمع، امہِ پتہٕ بنہِ میٚژِ پانے سیٖر، یی سُہ پینہٕ، پتہٕ روزِ اکھ سیٖر بیٚیِس سیرِ پٮ۪ٹھ، بیٛاکھ سیٖر بیٚیِس سیرِ پٮ۪ٹھ، تہٕ بنہِ پانے کیٛاہ؟ مکان۔ أمِس بناون وٲلۍ سٕنٛدِ ورٲے، یہِ ترتیٖب دِنہٕ وٲلۍ سٕنٛدِ ورٲے، أمِس کیٛاہ مُتعلِق وَنو؟ أمِس مُتعلِق کیٛاہ وَنو أسۍ؟ جاہلا۔ یہِ چھُ عقلہِ نٮ۪بر درٛامُت، یہِ چھُ جہالتس منٛز دٲخل گوٚمُت۔ وَإِذَا كَانَ تَحَوُّلُ النُّطْفَةِ عَلَقَةً۔ تیٚلہِ ؤنِن یہِ شخص، یُس یہِ نطفہ چھُ أکِس اِنسان سٕنٛدِس جسمس اندر تبدیٖل گژھان خوٗنٕچہِ شکلہِ منٛز، تَمہِ پتہٕ مازچہِ شکلہِ منٛز، تَمہِ پتہٕ أڈجہِ، خوٗن، ماز اِکوَٹہٕ، یہِ چھُنا اَمہِ مکان بننہٕ کھۄتہٕ تہٕ یہِ پلو بننہٕ کھۄتہٕ زیادٕ عجیٖب تہٕ زیادٕ حیران کُن؟ ہاں؟ ییٚمہِ ساتہٕ نہٕ ہُم معموٗلی تہٕ حقیٖر چیٖز پانے گژھن، سمجھ چھا یِوان؟ یہِ اِنسان کَتہِ بَنہِ پانے؟ تَوَے اللہ تعالیٰ بیان فرمان، "أَفَرَأَيْتُم مَا تُمْنُونَ"، تُہُنٛد کیٛاہ خیال چھُ تَتھ نطفس متعلق یُس تۄہہِ اندر نیران چھُ؟ "أَأَنتُمْ تَخْلُقُونَهُ"، تُہۍ چھِو وَنان یہِ پٲدٕ کران؟ "أَمْ نَحْنُ الْخَالِقُونَ"، کِنہٕ أسۍ چھِ اَتھ پٲدٕ کرن وٲلۍ؟ سورۃ الواقعہس اندر۔ گوٚو، یِم چھِ اَمہِ ساتہٕ کیٛاہ گژھان؟ بے بس۔ ییٚمہِ ساتہٕ یہِ پھمب یی نہٕ پانے کتنہٕ، حقیٖر چیٖز، یہِ مکان یی نہٕ پانے بننہٕ، اکھ اِنسان کتہِ بنہِ پانے، یوٚتتھ تام نہٕ اتھ کُس آسہِ، اکھ بناون وول آسہِ، اکھ پٲدٕ کرن وول آسہِ، اتھ ربط دِنہٕ وول آسہِ۔ یہِ گوٚو کمہِ سۭتۍ ثٲبت؟ یِتھے کٔنۍ چھِ واریاہ مثال، یہِ چھِ اکھ مثال۔ ترٛیٚیِم چیٖز چھُ، شرع سۭتۍ چھُ ثٲبت کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ اور شرعٕچ دلائل چھےٚ واریاہ زیادٕ۔ قرآن تہٕ احادیث چھِ سٲری أتھۍ پٮ۪ٹھٕے۔ کینٛہہ دٔلیٖل وَنہٕ بہٕ۔ اکھ، قالت رسلهم، یِہِنٛدیو پیغمبرو ووٚن یِمن، أفي الله شك، کیٛاہ تۄہہِ چھُوا اللہ تعالیٰ ہس متعلق شک؟ اللہ تعالیٰ سٕنٛدِس وجوٗدس، اللہ تعالیٰ سٕنٛدِس توحیٖدس متعلق شک؟ فاطر السماوات والارض، یُس اللہ تعالیٰ آسمانن تہٕ زٔمیٖنن ہُنٛد پٲدٕ کرن وول چھُ۔ یہِ چھُ قرآن سۭتۍ آیت، قرآنٕچ اکھ آیت، ییٚمہِ سۭتۍ ثابت چھُ کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ وإلهكم إله واحد، تُہُنٛد معبوٗد چھُ فقط اکھ، لا إله إلا هو، تٔمِس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق۔ الرحمن الرحیم، سُہ چھُ رحمان، سُہ چھُ رحیٖم۔ اَمہِ آیتہِ سۭتۍ تہِ کیٛاہ چھُ ثابت؟ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ قل هو الله أحد، الله الصمد، یا ییٖتیٛاہ تہِ قرآن چہِ آیات یِم اللہ تعالیٰ سٕنٛدِس بارس منٛز چھِ، اللہ تعالیٰ ہس پٮ۪ٹھ أنِو ایمان، تِم سارے آیات، تِم سٲری احادیث چھِ یتھ پٮ۪ٹھ دلالت کران کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ برحق۔ گوٚو، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انُن یُس چھُ، اتھ چھُ گۄڈٕنیُک حصہٕ اللہ تعالیٰ سٕنٛز معرفت، دوٚیِم چیٖز اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان انُن، تہٕ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛدِس توحیٖدس پٮ۪ٹھ ایمان انُن۔ اور توحیٖدس متعلق پرو أسۍ انشاءاللہ نیکسٹ درسس اندر۔ اللہ تعالیٰ ہس منٛگو بوزنہٕ پتہٕ دِیِن عمل کرنُک توفیق۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.